امام جعفر صادق علیہ السلام فرماوان ترین کامن نشن خدا سخ ناراض گسان انسانس نشن ترین کامن نشن گۄڈنِچ کٲم کہ راتس روزن بلا وجہ ہُشارے اس مز کتیا جوان راتس پنہ أچھ گالان موبائلس کن وچھان چھنا امام جعفر صادق علیہ السلام فرماوان ترین کامن تو ترین نفر نش خدا زبردست ناراض گۄڈنِچ کٲم راتس بلا وجہ ہُشار روزن بلا وجہ گو با وجہ عبادت کر سہ گو اخ مسئلہ راتس بلا وجہ ہُشار روزن دویم کُنہِ تعجب ورٲے اَسُن نفر چھُ آسان دۄہس ہُپٲرۍ دپان آسان ہُمِس لوٚگ دب تہٕ آسان یہِ چھُ خۄدایس سخ کھران امیر المومنین علیہ السلام اکھ گوٚو تبسم بیٛاکھ گوٚو اَسُن تبسمس تہٕ اَسنس چھِ واریاہ فرق سمایل بیٛاکھ گوٚو لافنگ فرق چھس نا امیر المومنین علیہ السلام چھُ فرماوان نہج البلاغس منٛز أکِس جایہِ فرماوان چھُ من کثر مزاحُہ قل وقارہ من کثر مزاحُہ یُس مذاق ژوٚر کرِ یُس مذاق کیٛاہ کرِ ژوٚر قل وقارہ أمۍ سُنٛد وقار چھُ گژھان واریاہ کم یہِ چھُ مۄلے وسان پتہٕ یُس جوک کرِ زیادٕ مذاق کرِ زیادٕ گوٚو ترٛےٚ نفر چھِ خۄدایس کھران ترٛٮ۪ن کامٮ۪ن سۭتۍ چھُ خۄدایس رِش ترٛٮ۪ن کامٮ۪ن سۭتۍ چھُ خۄدایس نفرت اکھ راتس بلا وجہ ہُشارٕ روزُن دوٚیِم بلا وجہ اَسُن بلا دلیل اَسُن بیٚیہِ با شِکنہِ سیر یعنی یڈ آسہِ بٔرِتھ توٚت چھُ کھٮ۪وان چھُنا دِوان ژٮ۪ل یعنی یہِ نفر تہِ چھُ خۄدایس کھران شِکم سیر ٲسِتھ پتہٕ توتہِ کھیوٚن اتھ سۭتۍ چھُ خۄدایس سٮ۪ٹھاہ رِش توے فرماوان امیر المومنین علی ابن ابی طالب فرماوان اذا اراد اللہ صلاح عبد اگر خدا وندِ کریم یژھان چھُ نا کٲنٛسہِ بندس پٮ۪ٹھ کیٛاہ کرُن رحم کرُن صلاح کرُن اصلاح کرُن أمِس بندس الہمہ تیٚلہِ چھُس ترٛےٚ چیٖز کران حدیٖث ترٛےٚ چیٖز چھُ کران الہام منٛز ییٚلہِ تہِ خدا وندِ کریم یژھان چھُ نا کانٛہہ بندٕ ہے یہِ چھُ اصل نفر أمِس کرہا بہٕ وۄنۍ اصلاح ییٚلہِ تہِ خدا یژھِ کٲنٛسہِ تہِ بندس اصلاح کرٕنۍ تیٚلہِ چھُس کٔژ چیٖز کران الہام ترٛےٚ چیٖز گۄڈنیُک چیٖز قلت الکلام دپان چھُس کتھ کر زِ قلت الکلام یعنی اگر ژےٚ اصلاح چھِ یژھُن پننہِ بدنُک پننہِ روحُک پننہِ کردارُک پننہِ نفسُک پننہِ زندگی ہُنٛد قلت الکلام کتھ کیٛاہ کرکھ کم دوٚیِم قلت الطعام ؤنِو سا مانے کھیٚیہِ زِ کم وقلت المنام نِندٕر تہِ گژھِ زِ منام چھِ ونان نِندٕر نوم گٔے نِندٕر چھا صحیح کتھ گوٚو ییٚلہِ تہِ خدا وندِ کریم یژھِ کٲنٛسہِ بندس پٮ۪ٹھ سپیشل رحم کرُن تیٚلہِ چھُ تٔمِس ترٛٮ۪ن چیٖزن ہُنٛد الہام کران قلت الکلام قلت الطعام قلت المنام یعنی یِم ترٛےٚ چیٖز